اور یُس زن یعقوب علیٰ نبینا علیہ الصلوۃ والسلام اوسُس مول، والد محترم، تٔمِس اوس واریاہ زیادٕ توکل، واریاہ اعتماد تہٕ بھروسہٕ کہِ میون یُس اولاد چھُ، مےٚ چھُ پننِس اولادس تمہِ آیہِ تربیت کٔرمٕژ، میون رۄبِ کائنات کرِ نہٕ میٲنِس لختِ جگرس ضایع نہ ہرگز نہٕ۔ گوٚو مسلمانو، تٔمِس اوس توکل رۄبِ کائناتس پٮ۪ٹھ۔ تمے دوٚپ تِمو کہِ أسۍ کرو صبر جمیل، اللہ رب العزت کرِ اَسہِ نعم البدل عطا۔ گوٚو مسلمانو، اکھ چیٖز کہِ اللہ رب العزتس پٮ۪ٹھ توکل کرُن، صبر کرُن اور عفتٕچ حفاظت، بیٚیہِ حقُک غلبہٕ۔ یہِ چھُ اَسہِ سورۃ یوسف، یوسف علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز پاک تہٕ مقدس زندگی ہیٚچھناوان۔ باین ہُنٛد حسد اور کِہرِس منٛز ترٛاوُن، قٲد خانس منٛز واتُن، جیلس اندر واتُن، پاک دامنی ہٕنٛز مثال، خوابن ہٕنٛدِ تعبیرُک علم۔ گوٚو، یہِ چھُ اَسہِ ہیٚچھناوان سورۃ یوسف۔ اور ٲخٕر کار چھُ اَسہِ فکرِ تران کہِ مظلوٗمس چھُ رۄبِ کائنات غلبہٕ کران پتہٕ عطا، مظلوٗم سٕے چھُ کامیاب کران رۄبِ کائنات۔ اور یُس زن توکل آسہِ کران، یُس زن صبر جمیل کرن وول آسہِ، یُس زن شُکر گُزار آسہِ پرٛٮ۪تھ حالاتن اندر، تٔمۍ سٕے چھُ رۄبِ کائنات اقتدار بخشان۔ گوٚو مسلمانو، ٲخٕر کار توٚر اَسہِ فکرِ، یوسف علیٰ نبینا علیہ الصلوۃ والسلام کوٚر رۄبِ کائناتن بٔڑِس منصبس پٮ۪ٹھ فٲیض، حکمران بنووُن مصرُک، یُس نہٕ وہمہٕ گُمانس تہِ آسہِ ہا تِہنٛدٮ۪ن باین، یُس نہٕ وہمہٕ گُمانس تہِ آسہِ ہا تتھ زمانس اندر لوٗکن۔ گوٚو اکھ بچہِ، ییٚمِس زن رٕژ تربیت ٲس مٲلۍ ماجہِ کٔرمٕژ، تُہۍ وٕچھِو سُہ کتھ منصبس پٮ۪ٹھ گوٚو فٲیض۔ گوٚو مسلمانو، قرآنِ حکیمس چھِ واریاہ خوٗبی۔ قرآنِ حکیمُک اکھ اسلوبِ بیان چھُ کہِ یہِ چھُ پرٛٮ۪تھ کُنہِ زمانس تہٕ مکانس سۭتۍ مطابقت تھاوان۔